اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو ٹاٹھیو بچو۔ آز کیٛاہ با چھُ اَسہِ گوٚبرو پَرُن؟ عنوان کیٛاہ چھُ سون؟ اَن پوشہِ تیٚلہِ ییٚلہِ وَن پوشہِ۔ اَن پوشہِ تیٚلہِ ییٚلہِ وَن پوشہِ۔ تہٕ اَن ہسا گوٚو گوٚبرو خوراک، یعنی یَتھ رِزق وَنان چھِ۔ وَن کیٛاہ سا گوٚو گوٚبرو؟ جنگل۔ حضرت شیخ نور الدین رحمۃ اللہ علیہ چھُ فرمومُت، اَن پوشہِ تیٚلہِ ییٚلہِ وَن پوشہِ۔ آز برونٛہہ 650 ؤری، خیال تھٲیزیو گوٚبرو، آز برونٛہہ 650 ؤری چھُ علمدارِ کشمیٖرن ووٚنمُت، وَنن ہسا گژھِ کرٕنۍ رٲچھ، وَنس چھِ سٲنۍ عرضت۔ وَنو سۭتۍ ہسا چھِ أسۍ زِندٕ۔ اَمہِ سۭتۍ کیٛاہ چھِ کران؟ اَمہِ سۭتۍ ہسا چھُ مکان، کٔدٕل، ہاوُس بوٹ۔ کٔدٕل چھِ آز سیٖمنٹٕڈ بنان، برونٛہہ ٲسۍ بناوان لٔکرِ ہٕنٛدۍ۔ زٔمیٖندٲری ہُنٛد سامان بناونہٕ خٲطرٕ ہسا چھُ یہِ ضروٗری۔ کُلیو نِش ہسا چھُ نیران اَسہِ گوٚبرو ربر تہِ۔ ربر تہِ چھُ حٲصِل گژھان کاغذ بناونہٕ خٲطرٕ۔ کُلۍ خام مال تہِ اَسہِ گوٚبرو مُہیا کران۔ اگر کاغذ آسہِ نہٕ گوٚبرو، اِنسانن آسہِ نہٕ ترقی ترٲومٕژ۔ وَنو منٛز چھُ اَسہِ زالُن تہِ نیران۔ وَن چھِ جاناوارن ہُنٛد مالیُن۔ یٲگی، پُشن، سہن، شالن، آنگلن، ہاپتن، روٗس کچن، جانورن ہٕنٛز چھپن جاے کیٛاہ با چھُ گوٚبرو اَسہِ؟ جنگل۔ وَنن منٛز چھِ سٲری چاروٲے گاسہٕ کھٮ۪وان۔ وَن چھُ سانہِ زٔمیٖنُک حُسُن ہُراوان۔ وَن چھُ زٔمیٖن، کُلۍ چھِ زٔمیٖنَس رُڈٕ گژھنہٕ نِش بچاوان، اَوَے کِنۍ چھِ کُلۍ ضروٗری۔ وَن چھُ گوٚبرو جنگل چھُ، وَن چھِ وَنان گوٚبرو جنگل۔ جنگل چھُ ضروٗری۔ اگر جنگل ژٹنہٕ یِیہِ، تیٚلہِ سون زِندٕ روزُن گوٚبرو نامُمکِن۔ تہٕ لہذا جنگلن ہٕنٛز رٲچھ چھِ اَسہِ ضروٗری کرٕنۍ۔ فصل بونہٕ خٲطرٕ گژھِ آب تہٕ ہوا آسُن۔ کُلۍ چھِ روٗد والنس منٛز تہِ گوٚبرو کران مدد۔ کُلۍ چھِ روٗد والنس منٛز تہِ مدد کران تہٕ ہوا صاف کران تہٕ ماحول ڈٔنٛجہِ تھاوان۔ حضرت شیخ العالم رحمۃ اللہ علیہن چھُ گوٚبرو فرمومُت، تسُنٛد دوٚپ چھُ زرعی ساینسُک اہم نۄقطہٕ، اگر کُلۍ مۄکلن، پٲداوار بنہِ نہٕ کینٛہہ۔ اگر سٲری کُلۍ ژٹنہٕ یِن، انسان ہیٚکہِ نہٕ زِندٕ روٗزِتھ۔ وۄنۍ کۭتیاہ چھِ کُلۍ ضروٗری؟ خیال تھٲیزیو، تِکیازِ اتھ منٛز چھُ اکھ بوٚڑ بار اکھ کارنامہٕ، تِکیازِ کُلۍ چھِ سبز پنہٕ ؤتھرن ہٕنٛدِ ذٔریعہٕ کاربن ڈاے آکسائیڈ پانس اندر شٔپراوان۔ بوزان چھُوا گوٚبرو؟ تہٕ آکسیجن چھُ واپس نیران۔ انسان تہٕ بیٚیہِ واریاہ زُو زٲژ چھُ آکسیجن گیس سۭتۍ زِندٕ۔ اوے کِنۍ چھُ ضروٗری کُلۍ۔ اگر اکھ اکھ سبز پنہٕ ؤتھر چھُ اکہِ اکہِ تھدِ پایِچ نوزُک لیبارٹری۔ یِم چھِ آکسیجن پٲدٕ کران۔ اَسہِ پزن نہٕ کُلۍ ژٹٕنۍ۔ اگر کُلۍ ژٹو، 10 کُلۍ چھِ لاگٕنۍ، اگر اکھ ژٹو، 10 چھِ لاگٕنۍ۔ ون اگر مۄکلن، زبردست مشکل گژھِ ییٚتہِ۔ ماحول روزِ نہٕ یہِ ڈنٛگہِ کینٛہہ۔ لہذا گوٚبرو، آلوٗدگی ہُرِ تہٕ زٔمیٖنُک حُسُن راے۔ کُنہِ قٕسمُک کانٛہہ چیٖز بنہِ نہٕ، اگر اِنسان زِندٕ روزُن تہِ چھُ زبردست مُشکِل۔ اَسہِ پزِ ونن ہٕنٛز رٲچھ کرٕنۍ، تِکیازِ ییٚلہِ ون چھُ، تیٚلہِ چھُ ان۔ لہذا توے چھُسو تۄہہِ بہٕ گوٚبرو التماس کران کہِ یہِ، اتھ گژھِ خیال تھاوُن۔ علمدارِ کشمیر سُنٛد یہِ عنوان چھُ ان پوش تیٚلہِ ییٚلہِ ون پوشہِ۔ اَمیُک گژھِ خاص خیال تھاوُن۔ اگر تُہۍ خاص خیال تھٲیِو، یِم سوال یَتھ منٛز پتہٕ کنہِ چھِ درٕج، الفاظ معنی چھِ، تہٕ تِہُنٛد تہِ تھٲیزیو خاص خیال، تِم گژھن کرٕنۍ کوٗشِش کرنس۔ تہٕ لہذا اللہ تعالیٰ تھٲونو وارٕ کارٕ، بیٚیہِ ٲسۍزیو دوٗرٮ۪ر تھاوان پانہٕ ؤنۍ، کیونکہ آز چھُ کورونا وایرس۔ دوٗر گژھِ روزُن، بڑٕ کمرس منٛز گژھِ الگ الگ روزُن، تاکہِ کمرٕ کہِ ذٔریعہٕ کمرس منٛز ییٚلہِ تُہۍ الگ الگ روٗزِو، پٲنۍ پانس سۭتۍ پٔرِو، الگ الگ پٔرِو تہٕ بیٚیہِ کٔرِو یاد۔ تہٕ اَمیُک تھٲوزیو پوٗرٕ ذہن، تاکہِ سوال تہِ نیرن اَمی منٛز۔ وما علینا الا البلاغ۔